ؤلِو سا، آز کَرو أسۍ شِیر پنٛنہِ میموریٖز تہٕ گولڈن میموریٖز کٔشیٖرِ مُتعلق۔ حالانکہِ أسۍ چھِ نٮ۪برٕے روٗدۍمٕتۍ، مگر یہِ کینٛہہ اَسہِ ہیوٚچھمُت چھُ پنٛنٮ۪ن بَڑٮ۪ن نِش یا تور گٔژھِتھ تَتھ۔ گۄڈٕنٮ۪تھ کٔرۍتو سرسوتی ماتایہِ، ییٚمِس شاردا ماتایہِ کَرہو نَمَن، ییٚمِس أمِس ژۄوُہو طرف مور چھِ پھیران۔ شاردا ما چھِ تہٕ اَسہِ چھِ زبان، شاردا ما چھِ تہٕ اَسہِ چھِ وِدیا۔ یِہے وِدیا چھِ اَسہِ کوٚت کوٚت واتناوان۔ اَتھ وِدیایہِ چھُ وِدیایی بَناوُن، اَوِدیا چھَنہٕ کَرٕنۍ۔ اَمہِ پَتہٕ وٕچھتو، یہِ ہسا یہِ گۄڈٕنٮ۪تھٕے کَرو أسۍ گرٛنٛدِ سۭتۍ شروٗع۔ گرٛنٛد میٖنٕز کاوُنٹِنٛگ، انگریٖزۍ پٲٹھۍ وَنان اَتھ کاوُنٹِنٛگ تہٕ کٲشِر پٲٹھۍ وَنان گرٛنٛد، ہِندی پٲٹھۍ وَنان اَتھ گِنتی۔ گۄڈٕ یُتھُے أسۍ پٔرِتھ ٲسۍ یِوان ییٚتہِ دِلہِ منٛز، اَسہِ ٲسۍ نیٚبرٕ سکوٗلَن منٛز ہیٚچھناوان وَن یا ایک۔ گَرِ اوس اَسہِ آسان یہِ ہسا یہِ تَتھ ترجمہٕ کَرُن۔ مول موج اوس کٲشُر پٮ۪ٹھ ایمفسایز کَران، بَل دِوان، تہٕ تِم ٲسۍ وَنان، "نہ سا، یہِ چھُ اَکھ، یہِ چھُ زٕ، مطلب دو، یہِ چھُ ترٛےٚ، یِم چھِ ترٛےٚ، یِم چھِ ژور، یِم چھِ پانٛژھ، یِم چھِ شےٚ، یِم چھِ سَتھ، یِم چھِ ٲٹھ، یِم چھِ نَو، یِم چھِ 10۔" یِتھَے کٔنۍ اوس یہِ تہِ بَڑے تہِ، تہٕ أسۍ ٲسۍ سِمپٕل اِنٹرٛسٹ تہِ، کَمپاوُنٛڈ اِنٹرٛسٹ تہِ سورُے کَران کٲشِر پٲٹھۍ تہِ۔ P means principal, R means rate، اَتھ ہسا چھُ ریٹ پونٛسَن، تہٕ بیٚیہِ چھُ ٹایم۔ یِتھَے کٔنۍ P into T into R over 100 اوس آسان سِمپٕل اِنٹرٛسٹ۔ یِتھَے کٔنۍ ٲس کَمپاوُنٛڈ اِنٹرٛسٹُک تہِ کٲشِر پٲٹھی ترجمہٕ کَران۔ مطلب میون وَننُک چھُ تہٕ مکان۔ کٔشیٖرِ ہِنٛدۍ مکانَن ٲسۍ گۄڈٕنٮ۪تھٕے آسان برٛانٛد۔ برٛانٛدَس پٮ۪ٹھ کھٔسِتھٕے ٲسۍ، تِم ٲسۍ کَنِو آسان، کینٛہہ آسان، بیٚیہِ اوس آسان بوٚڑ دروازٕ۔ دروازٕ مٕژرٲوتھٕے ٲس آسان بۄنہٕ ووٚٹھ۔ دۄشوٕے طرف ٲسۍ ؤٹۍ آسان تَتھ۔ وَٹیو پَتہٕ ٲسۍ آسان، یَتھ اوس سردیَن منٛز روزنہٕ خٲطرٕ جاے آسان۔ تَمہِ پَتہٕ اوس آسان کینٛہہ ہیٚرٕ ٲسۍ کھَسان تہٕ اوس آسان کُٹھ۔ کُٹھِس منٛز ٲس ژۄوُہو طرف آسان بیڈ روٗمٕز، یَتھ وَنان چھِ کُٹھۍ۔ بیٚیہِ بانہٕ کوٹھ تہٕ بیٚیہِ ٹھوکُر کُٹھ، بھگوان جی سُنٛد کُٹھ اوس ہر گَرَس منٛز آسانٕے آسان۔ تہٕ یہِ ہسا، تَمہِ پَتہٕ ٲسۍ بیٚیہِ ہیٚرٕ کھَسان، ٲس کٲنی آسان۔ کٲنی منٛز ٲسۍ گرمیَن منٛز رسوے تہِ تٔتی، یہِ ہسا یہِ کٲنی ہُنٛد اَکھ بوٚڑ بار چارم اوس آسان، تَتھ ٲس آسان ڈَب۔ سۄ ڈَب ٲس یِتھ کٔنۍ آسان، زَن ٲسۍ جہازَس منٛز بِہِتھ بَتہٕ کھٮ۪وان۔ تٔتی ٲسۍ رَنان، تٔتی ٲسۍ پٮ۪وان، تٔتی ٲسۍ کھٮ۪وان، تٔتی ٲسۍ نَژان، تٔتی ٲسۍ گِنٛدان، سُہ چھُنہٕ مےٚ مَشانٕے زانٛہہ۔ تَمہِ پَتہٕ ٲس آسان ہیٚرِ برٛٲر کٲنی۔ برٛٲر کٲنی منٛز ٲسۍ تَتھ منٛز لٔکرِ تھاوان، ہَچہِ تھاوان۔ یِم نہ پھالوان ٲسۍ گۄڈٕ یِم مٔزدوٗر گرمی منٛز، پَتہٕ ٲسۍ تِم ژۄکوٗنٛجل ژۄکوٗنٛجل تھاوان ہۄکھناونہٕ خٲطرٕ۔ تَمہِ پَتہٕ ٲسۍ تِم سردی یِنہٕ برونٛٹھٕے، تۭر یِنہٕ برونٛٹھٕے ہیوٚر کھاران برٛٲرۍ کٲنی منٛز، ٲسۍ تٔتھۍ تھاوان۔ پَتہٕ ٲسۍ سردیَن منٛز تِم لٔکرِ زالان۔ یِتھَے کٔنۍ ٲس تَتہِ اَکھ موجا ہیوٗ بَنان، اَکھ بہارا ہِش بَنان۔ ییٚلہِ تہِ أسۍ 2 رٮ۪تَن چھُٹیَن منٛز گژھو، سُہ بہار چھُنہٕ مےٚ وٕنہِ تہِ مٔشِتھ گژھان۔ مٲج کٔشیٖرِ چون نَمَن، مٲج کٔشیٖرِ ژےٚ نَمَن۔ سُہ تُلمُل، سُہ پَربَت، سُہ یہِ ہسا یہِ کھرٛو، سُہ زیٖٹھیور، سُہ چھُنہٕ مےٚ مَشانٕے، مَشانٕے، مَشانٕے۔